بوسی عرض کران اسہ کوٚر چوٗنٛکہِ یہِ نوٚو سِلسِلہٕ شروٗع یِم دروٗس رِکاڈ کرنٕکۍ، یِم حضرات یِم دروٗس بوزن، یِمن تانۍ یِم ویٖڈیوز واتن، تِمن گژھِ تعجُب کہِ اگر یِمو کانٛہہ نوٚو سِلسِلہٕ شروٗع کوٚر، یِمو کیازِ کوٚر منٛزباگ شروٗع، یِمو کیازِ کوٚر نہٕ سورُے فاتحہ پٮ۪ٹھ شروٗع؟ تِمن ہِنٛدِ اطلاع خٲطرٕ چھِ أسۍ یہِ عرض کران کہِ یہِ سِلسِلہٕ اوس الحمدُاللہ واریاہو ؤرۍیو پٮ۪ٹھ جاری، مگر آز تانۍ آو نہٕ یہِ ذہنس منٛز رِکاڈ کرنُک کینٛہہ. أسۍ چھِ چوٗنٛکہِ سورُ الفاتحہ پٮ۪ٹھ سورُے ہوٗدس تانۍ وٲتمٕتۍ، یِم تِم دروٗس چھِ تِم چھِنہٕ اَسہِ نِش رِکاڈ کینٛہہ. اگر رۄبن توفیٖق کوٚر نصیٖب اِنشاء اللہ تعالیٰ، تِم کَرو الگ پٲٹھۍ کُنہِ ساتہٕ رِکاڈ. فِلحال یِم حضرات اَسہِ سۭتۍ جُڑِتھ روزان، پرٛٮ۪تھ دۄہ چھِ تِمن ترٛےٚ ترٛےٚ آیتہٕ پَرنہِ یا یِم ویٖڈیوز تِمن تانۍ واتن تِم ترٛےٚ ترٛےٚ آیتہٕ بوزنہِ، اَمہِ سۭتۍ تہِ اِنشاء اللہ تعالیٰ فٲیدٕ. أسۍ چھِ وٲتمٕتۍ سورُے ہوٗد آیت نمبر پٕنٛژٕہَس تانۍ. اعوذ باللہ من الشیطان الرجیم، بسم الله الرحمن الرحيم، ولقد أرسلنا نوحا إلى قومه إني لكم نظير مبين. ألا تعبدوا إلا الله، ألا تعبدوا إلا الله، إني أخاف عليكم، إني أخاف عليكم عذاب يوم أليم. عذاب يوم أليم. فقال الملأ الذين كفروا من قومه ما نراك إلا بشرا مثلنا وما نراك اتبعك إلا الذين هم أراذلنا بادي الرأي وما نرى لكم علينا من فضل بل نظنكم كاذبين. بیٚیہِ وٕچھو اَکہِ لَٹہِ. وَلَقَدْ أَرْسَلْنَا نُوحًا إِلَى قَوْمِهِ إِنِّي لَكُمْ نَظِيرٌ مُبِينٌ أَلَّا تَعْبُدُوا إِلَّا اللَّهَ إني أخاف عليكم عذاب يوم أليم. فقال الذين كفروا فقال الملأ الذين كفروا من قومه ما نراك إلا بشرا مثلنا وما نراك اتبعك إلا الذين هم أراذلنا بادي الرأي وما نرى لكم علينا من فضل بل نظنكم كاذبين. ییٚتہِ پٮ۪ٹھ چھُ سِلسِلہٕ گژھان شروٗع یِم پرٛٲنۍ اقوام ٲسۍ اور پرٛٲنۍ نبی ٲسۍ تِمن ہُنٛد، یعنی تِمو کِتھ پٲٹھۍ دِژ پنٛنِس قومَس دعوت. شروٗعس منٛز چھُ نوح علیہ الصلوۃ والسلامن ہُنٛد قِصہٕ آمُت تفصیٖل سان بیان کرنہٕ. اللہ رب العزت چھُ فرماوان وَلَقَدْ أَرْسَلْنَا نُوحًا، اَسہِ سوٗز نوح علیہ الصلوۃ والسلام
ila qawmihi pannis qomas kun nabi banayid. İnni lakum nazirun mubin. Timo vun pannis qomas ki ay qawm başistahi kun amut nabi banayid sozna. İnni lakum başistahi khadr nazir ak khosnaman vola. Mubin khullam khulla agah karan vola. اگر تو ذہن اس مزاسی ام ساتھ سورہ ہود شروع گئی نبی رحمت صلی اللہ علیہ وسلم فرمائے ٹھیک ہی میں الفاظ دیمی آیتی مز انی لکم منہ نظیر و بشیر بشستہ خطر اللہ رب العزت ان طرف خوصنا ونوال اور بشارت دنوال اللہ تعبدو الا اللہ اور دعوت کیا اس نبیین ہنز تمام نبیین ہنز اللہ تعبدو الا اللہ مکریو عبادت اللہ رب العزت از بغیر بے کنسی ہنز İnni akhafu alaykum azaba yawmin alim. Bushis khotan mesh andesh tohi pet gustan ak dardnak duhuk azab yun. Yani agar to inkar kuru sani nubuwatuk sani risaltuk aur Allah rabbul izzat sini wahdaniyatuk ikrar kuruna tili tohi pet ak duh ak qiyam tuk duh yus wari bud azab hati. Yim nabiyin hin qis shamil Qurani Pak smas bayan karna عام طور پر چھ زی چیز ای ذہنس مز تھاون گڈنچ کات چھ یہ نبی رحمت صلی اللہ علیہ وسلم اس ام سات دعوت کی ستھ مرحلہ اس مز ام سات وری زبردست مخالفت اس گسان یم نبی ہن قصہ بیان کرن ایمن ہند زالس مز او یون کہ یم تی انبیاء ائے اور یمو تی دعوت پیش کر تیم تمام انبیاء ستاون یا رسول اللہ صلی اللہ علیہ وسلم اگر تہن زی وتی مز ایم رکاوٹ شیوان کھڑا کرن تہی شو ستاون یوان نشن کان نو کات بلکہ ش ہمیش پٹ آمد ایتھے پٹ گسان اور دیم چیز یس قوم چھ آسان یمن چھ یوان یوان یم یم قومن آز تان پن نبی جٹلو تیمن ہن انجام کیا اوس پت تیم ساری چھ پت تباہ اور برباد گمد گویا کہ نبی رحمت صلی اللہ علیہ وسلم اس خاطر چھ تسلی اور قوم اس خاطر چھ ترغیب قوم چھ یوان خوس ناون کہ تہی برو یمو تیمو تی یروش اختیار کر تیم چھ ساری ہلاک گمت اس لیے تہی یو باز وہ ہے کہ اتھ منچ ترغیب اک پہلو تی آسان اور نبی رحمت صلی اللہ علیہ وسلم ان خاطر چھ تسلی اک پہلو تی آسان فقال الملأ الذين كفروا من قومه جواب اس مضمون قوم کیو سردارو یمو کفر اس کرمت نوح علیہ الصلوۃ والسلام سن قوم مز ما نراک الا بشرا مثلنا اس کی پٹ مانو تہن اس کت پٹ مانو تو نبی یل کی زن تو ہی ایسے ہی انسان چھو گڈنش دلیل من ہز اگر ربس کا نبی اور رسول اسیا سوز من کنس فرشتہ سوز ہا بدل کنس سوز ہا دیم و ما نراک تبعک الا الذين هم اراذلنا بادی الرای اس چھو شان تو ہز اتباع کر تیمو تیمو لکو یم اسم ذلیل ترین انسان چھ نعوذ باللہ ثم نعوذ باللہ یعنی منو ذہن بدلی مز بدلا ای سوچن یم اس وشان نوح علیہ الصلوۃ والسلام اس پت پت یم چھ تیم چھن سردار کیم تیم چھن قومک بڑ کیم تیم چھ قومک لکٹ انسان کم درجک انسان یس من پن نخ می یارو ستم اج بار اسیم ونن تو ات بنیاد اس پٹھ اسیم فیصلہ کرن کہ نوح علیہ السلام ہک نبی اسیت کیاز کہ تہن اتباع کم چھ کرن یم چھ تیم کرن یم اس مز کم تر لک چھ بادی رائے یعنی یمن ہن رائے ستھی رائے چھ تیمن چھن سوچ سمجھ کیم فہم بصیرت کیم ایم چھن کنہ بڑس مسلس مز ان کیمن چھ مشور ہن کی سوچ سمجھ بغیر کرمو تہذ اتباع اخت بوز اخ تھی پہ کر عمل تریم دلیل کیا حدیث یمو وما نرا لکم علینا من فضل بلکہ اسن وچان تہی اس پہ کان فضیلتہ حاصل کی تہی تی تیتھی یت تہن اس پہ کہین تہ فضیلت حاصل اس کت پہ مانو تہن بلکہ بل نظنکم کاذبین اس گمان کران تہ ابزیر نعوذ باللہ ثم نعوذ باللہ تو یہ اس قومک جواب اگر نبی رحمت صلی اللہ علیہ وسلم ہنز دعوت وچھو تمن تہ قوم یہ جواب دیوان یوتھ تین نبی رحمت صلی اللہ تعالیٰ علیہ وسلم مبوس اس گھنے نبوتک دعوہ اس کرنے توتھ تین اس لک سوری مانن تہ ہن مریم ساتن نبوتک دعوہ کورک پتہ بنی شاعر تہ مجنون تہ پتہ بنی نعوذ باللہ باقی باقی یم القاب تمو دیت نبی رحمت صلی اللہ علیہ وسلم تو یہ کور باقیو اقوامو تہ پن نبین ستی اللہ رب العزت کرن اس حفاظت سبحان ربک رب العزت عما یصفون والسلام علی المرسلین والحمد للہ رب العالمین